السلام علیکم ورحمۃ اللہ۔ مقبولیٖنن ہُنٛد چھُ قول، الشیخ فی طالبہ کالنبی فی قومہ۔ اکھ شیخ، اکھ وۄستاد، اکھ مرشد چھُ آسان تیُتھُے پننِس طٲلبس مُریٖدس نِش، یُتھ اکھ نبی پننِس اُمتس منٛز چھُ آسان۔ دۄنوٕنی ہٕنٛز چھِ اکٲے کٲم، امر بالمعروف نہی عن المنکر۔ کینٛہہ شعر چھِ عرض، یِم أکِس مرشدس، أکِس فقیٖرس پٮ۪ٹھ مےٚ لیکھمٕتۍ چھِ۔ فقیٖرٕے سیٖرِ پِنہاں، راز در راز متیو، فقیٖرٕے جامِ عرفاں، تہِ چٮ۪تھ گوس رام متیو۔ فقیٖرٕے چھُم حیٲتی کران زِندٕ مٲرۍ مٲری، فقیٖرس لوح قلم چھُم زیرِ فرمان متیو۔ فقیٖرٕے أچھِکھ جوین، فقیٖرٕے مُشِک موین، فقیٖرٕے رشکہٕ کوٚرنس پوٚر سرشار متیو۔ فقیٖرٕے چھُ جامِ جم چاوان مۄے سۭتۍ وٲصلن، ڈنگل لاگ وس سمندر بوٚٹھ کھار لال متیو۔ فقیٖرٕے دوٗر از کثرت، فقیٖرس دیٖدنٕے وحدت، فقیٖرٕے مقامِ حٲرس سرانگس وارٕ متیو۔ فقیٖرٕے نابوٗدس بوٗد، فقیٖرٕے موجوٗد در موجوٗد، فقیٖرٕے در سجوٗد وٕچھان اسرار متیو۔ فقیٖرٕے منٛز شاہن چھُم، فقیٖرٕے دۄن دیٖدن گُم، سرانگس در وجوٗد فنا فی شیخ متیو۔ فقیٖرٕے گنجِ اکبر، فقیٖرٕے شکلِ زرگر، فقیٖرٕے مُژرِتھ بر ژٕ کر دیٖدار متیو۔ فقیٖرٕے قیٖل نے قال، فقیٖرٕے فِکرِ ہُنٛد حال، فقیٖرٕے مولوُن لال در سمسار متیو۔ فقیٖرٕے ناسوٗت جبروٗت، فقیٖرٕے لاہوٗت ملکوٗت، فقیٖرٕے لٲگِتھ سکوٗت در حرم کار متیو۔ فقیٖرٕے تصویٖرِ قرآن، فقیٖرٕے تحریٖرِ یزدان، فقیٖرٕے میٖر سلطان رٹُس دامان متیو۔ فقیٖرٕے از ازل آو، فقیٖرٕے آب نار واو، فقیٖرٕے دوٗنۍ فاروقس کٔرِتھ گوٚو خاک متیو۔ یِم ٲسۍ کینٛہہ اشعار یِم فقیٖرس پٮ۪ٹھ مےٚ لیکھمٕتۍ ٲسۍ۔ أسۍ ٲسۍ حظ آمٕتۍ یور، ییٚتہِ ٲس اکھ صوٗفی کانفرنس سانتون ہوٹلس منٛز۔ أسۍ تہِ ٲسۍ آمٕتۍ گُلڈوٗن صوٗفی ویلفیئر سوسایٹی تہٕ صوٗفی کلچر سوسایٹی۔ اَسہِ تہِ ٲس دعوت آمٕژ کرنہٕ، أسۍ تہِ ٲسۍ یور پنُن وفد ہٮ۪تھ آمٕتۍ تہٕ اَسہِ تہِ کٔر یَتھ منٛز شرکت۔ شُکریہ۔